السلام علیکم ورحمۃ اللہ وبرکاتہ. حامدا ومصلیا وبعد. قال تعالى اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم. شهر رمضان الذي انزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. وقال النبي صلى الله عليه وسلم: اللهم أهل علينا بالأمن والإيمان والسلامة والإسلام، ربي وربك الله. ابتداء اندر الله تبارك وتعالى سن تعريف، الله تبارك وتعالى سن تحميد. ام الله رب العالمين يا انسان تخليق اور ام بات ام انسان اس کے ذمہ داری عائد کر دنیا اس اندر، یم ذمہ داری ایکس انسان اس یا دنیا اس اندر ادا کرنے. چونکہ زیادہ طویل وقت نہیں مونو اس کے، مختصر کیا تعریفات یا مختصر الفاظن اندر ونو اس کے اخ انسان کتھ پٹ کرے پن زندگی بسر یت ماہ رمضان اس اندر. چونکہ سانی زندگی اندر چھ سہ ریت ین وول یم ریت خاطر سن اسلاف اس شرعت بروٹ اللہ تبارک و تعالی دعا مگان، اے ربا سانی زندگی اندر انز ماہ رمضان، اور یم ساتن دم ات ماہ رمضان اس مز عبادت کران اس تم پتہ اس تم ماہ رمضان گزرن پتہ بیئے پانچن ریتن اللہ رب العالمین اس دعا مگان، اے ربا یہ سون ماہ رمضان کرز قبول. لیکن تمن اس پتہ امچ اہمیت تا عظمت امچ فضیلت کزا چھ اسارنے گس معلوم آسن کہ سانی زندگی اندر چھ سوئی ریتن وول یت ریتس اندر اس واریہ کی ہیکو کرت. عمومی طور پر ونو اس یت ریتس مز اس اللہ رب العالمین اس قریب گژھو اور اس ہیکو پنن گنہن مغفرت منگت. چونکہ ایکس انسان اس مقصد آسان ماہ رمضان اس اندر، علماء فرمان کہ انسان اس زم مقصد آسان ماہ رمضان اس اندر. گوڈنک مقصد چھ آسان کہ ایکس انسان اس گس تربیت، دیم مقصد چھ آسان کہ ایکس انسان اس گس گنہن مغفرت کہ اخ انسان اس پنن گنہن ربس نش مغفرت مگان. یم زم مقصد گسن ہر ایکس انسان اس آسن، تکیازی یہ ماہ رمضان چھ یوان اخ تربیت کورس تربیت کیمپ اخ سانی زندگی اندر یت مز اس پنس یعنی پانس پنس جسمس پنس اہل و عیالس تربیت چھ کران. تربیت کم اعتبار ونو اس رب العالمین فرمان: یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون. اے با ایمانو تہ پیٹھ چھ رمضان چھ روزہ آمت فرض کرن اتھ پٹھ برہمن امتن پہ فرض آمت کرنا. چونکہ اس سون موضوع چھ سو چھ کہ اخ انسان کیا کام کرے ماہ رمضانس اندر. گوڈن تھو اس یاد کہ اخ انسانس چھ گوڈ امچ تیاری کرن استقبال کرن. استقبال کرو اس امہ اعتبار کہ اس تھو پن دل صاف پن گھر کرو اس صاف، تکیاز ماہ رمضان چھ اخ مہمان اس پٹھ یوان چھ اخ خاص مہمان کن گھرس اندر، اتھے پٹھ چھ ماہ رمضان سانی زندگی اندر اخ خاص مہمان ات یوان، اور یم سات گھرس مز سو خاص مہمان اچان چھ امس خاطر اس یعنی گھر واریہ صاف تھوان. اتھے پٹھ یم سات سانی زندگی اندر ماہ رمضان یوان چھ اس تہ چھ پنن دل پنن گھر تتھ پٹھ صاف کرن کہ اس کرو نہ اس کی بڑن گناہ کہین تہ. گوڈنچ کام اس کرن چھ اس ماہ رمضان چھ کہ تکیاز چونکہ اخ یا زو دہ ماہ رمضانس، گوڈنچ کام چھ اس اس تربیت ہاوان چھ اس دین. فرمو طلحہ بن عبید اللہ رضی اللہ تعالیٰ عنہ کہ نبی علیہ الصلاۃ والسلام یم ساتن یعنی کانہ تہ ژندر وچھان اس ونو فی الحال اگر اس ماہ رمضانک ژندر وچھو کہ دعا اس پران محمد الرسول اللہ صلی اللہ علیہ وسلم، دعا اس پران: اللهم اهل علينا بالامن والايمان والسلامه والاسلام، ربي وربك الله. رب سے دعا مگن، اے ربا یس یہ سانی زندگی اندر یہ زون آئے یہ گژھ سانی زندگی اندر امن ہیت یون، ایمان تو سلامتی ہیت یون، اور امہ پتہ یہ انسان ات زون ونان چون تو میون رب چھ رب العالمین.
لہذا یم سات تہ اس یہ ماہ رمضانک زون وچو یا ژندر وچو یا باقی راتن ہند زن اس بیان چھ اسلام کرمت یم سات تہ اس یہ ژندر وچان آسو اس گوڑ امیک دعا پران دیم کم چھ اس محسمس مز کرین سو گو یم ساتن یہ ژندر وچان چھ اس ام پتہ چھ اس روزدار روزن تکیاز بعض اوقات چھ انسان صحیح سالم آسان صحیح سلامتی اندر آسان لیکن یم سات ماہ رمضان ام سے زندگی اندر یوان چھ یہ چھ ہیل تو بہان لاگان کرین یہ لاگان یعنی اللہ تعالیٰ بچین یعنی تم نوقص ٹھانڈ پنس پانس مز یم سی یعنی لوکن ون کہ مے فلین نعوذ باللہ نوقص اللہ تعالیٰ بچین سارنی بہ ہک روزدار روزت کہین تہ لیکن انسان چھ پنس زندگی اندر مکلف اللہ رب العالمین ٹھہرومت اور یہ گھس یہ تکلیف پنہ زندگی اندر تتھے پاٹ رٹن ات پاٹ ات حکم دت محمد رسول اللہ صلی اللہ علیہ وسلم گو دیم کم چھ اس کرن کہ اس روزو پتہ روزدار ات پاٹ بیان چھ کرن محمد رسول اللہ صلی اللہ علیہ وسلم ات چندرس متعلق فرماون سومو لرؤیته وافطروا لرؤیته کہ روزدار اسو روزان ات چندرس پر یعنی امسات چندر وچھان اسو یہ رؤیت ہلال ونان چھ استادی اسو وچھان تہ تہ اسو روزدار ام پتہ روزان اور اتھے پر ام سات عید تہ ژھانڈن آس ریت مکمل گژھان آس ام پتہ چھ بیٚیہِ اللہ رب العالمین بیٚکہِ رٮ۪تُک یعنی شوالُک چاند کڑان تہ ییٚمہِ ساتہٕ سُہ چاند وٕچھان ٲسِو تُہۍ تُہۍ ٲسِو یعنی روزٕ مُکمل کران امہِ پتہٕ ٲسِو تُہۍ یعنی عید مناوان تہٕ باقٕے یِم زن رٮ۪تھ چھِ تِہنٛز زندگی بسر کران فرمان فَإِن غُبِّيَ عَلَيْكُمْ فَأَكْمِلُوا عِدَّةَ الشَّعْبَانِ ثَلَاثِينَ فرمان کہِ اگر تۄہہِ شعبانس منٛز یہِ گُمان چھُ گژھان کہِ یعنی ژۄندُر چھُنہٕ اَتھِ یِوان کِہیٖنۍ تہِ تیٚلہِ چھُ اَسہِ حدیٖثس منٛز دٔلیٖل کہِ تُہۍ ٲسۍزیو شعبانٕکۍ یِم زَن 30 دۄہ چھِ تِم ٲسۍزیو برابر کران امہِ پتہٕ ٲسۍزیو ماہِ رمضان ابتدا کران گٔے زٕ چیٖز ترٛیِم کٲم چھِ اَسہِ کَرٕنۍ سۄ گوٚو نیت کَرٕنۍ روزن ہٕنٛز ییٚتھَنَس وَنہٕ بہٕ یہِ واضح طور پر کہِ نیت یۄس زَن چھُ یہِ چھُ دِلُک اِرادٕ آسان نیتٕچ جاے چھُ دِل اور دِلُک کانٛہہ تہِ اِرادٕ چھُ آسان یہِ چھُ أکِس انسانس خٲطرٕ تمہِ کامہِ خٲطرٕ نیت بنان نیتٕکۍ الفاظ چھِنہٕ بیان کٔرمٕتۍ رسول اللہ صلی اللہ علیہ وسلمو پنٛنہِ زبٲنۍ مُبارک کِہیٖنۍ اگر رسول اللہ صلی اللہ علیہ وسلمو نیتٕکۍ الفاظ آسان پنٛنہِ زبانہِ مُبارک بیان کٔرمٕتۍ تیٚلہِ آسان ثابت تِکیٛازِ بیان چھُ کران محمد رسول اللہ صلی اللہ علیہ وسلم من لم یبیت الصیام قبل الفجر فلا صیام له یُس انسان نہٕ یعنی فجر نمازِ برونٛٹھ روزن ہٕنٛز نیت کَرِ تٔمۍ سٕنٛز روزٕ چھَنہٕ قبوٗل گژھان تٔمۍ سٕنٛز روزٕ چھَنہٕ بکار لگان اللہ تعالیٰ ہَس کِہیٖنۍ تہِ گوٚو نیت چھِ ضروٗری أسۍ کانٛہہ تہِ عمل صالح کرو تمہِ خٲطرٕ چھِ نیت انسانس ضروٗری کینٛہہ الفاظ چھِ یِوان بیان کرنہٕ نیتٕکۍ یِم زَن عموٗمی طور پر تۄہہِ سارنٕے معلوٗم تہِ آسن یا تۄہہِ سارنٕے آسیو بوٗزمُت تہِ سُہ الفاظ چھُ وبی صومِ غدٕن نویتو من شہرِ رمضان یِم الفاظ آسن تۄہہِ بوٗزمٕتۍ تہِ لیکِن یِم چھِ یِم الفاظ چھِ بیٚیہِ اَصٕل یعنی یِمن نِش یِم چھِنہٕ ثابت رسول اللہ صلی اللہ علیہ وسلم نِش کِہیٖنۍ تہِ گوٚو أسۍ وَنو کہِ نیت یۄس زَن چھِ سۄ چھَنہٕ الفاظو سۭتۍ یِوان کَرنہٕ کینٛہہ نیت چھُ دِلُک اِرادٕ آسان اَسہِ چھُ دِلَس منٛز اِرادٕ تھاوُن کہِ اَسہِ چھُ روزدار روزُن گوٚو یہِ بَنے اَسہِ روزن خٲطرٕ نیت الفاظ چھِنہٕ اَسہِ یعنی قطعی طور پر استعمال کَرٕنۍ یِم الفاظ تہِ بعض عموٗمَن اَمہِ علاوٕ تہِ کینٛہہ الفاظ وٕچھان چھُو نیت خٲطرٕ یا أسۍ چھِ نٮ۪ماز پَران نٮ۪ماز خٲطرٕ چھِ الفاظن منٛز نیت وَنان بہٕ گوٚوُس کھڑا اَمہِ پَتہٕ چھَم سنت یا فرض نٮ۪ماز چھِم قبلَس کُن چھُم بُتھ یِم سٲری چھِ بیٚیہِ اَصٕل یِم چھِنہٕ جایز کِہیٖنۍ تہِ گوٚو نیت اگر أسۍ کَرو سۄ کَرو أسۍ صرف دِل کہِ اِرادٕ سۭتۍ تہٕ اَمہِ پَتہٕ چھِ اَسہِ بیٛاکھ چیٖز تھاوُن یَتھ سُہ گوٚو سحرِ ہِنٛدۍ احکام یِم زَن چھِ بیان کوٚر رسول اللہ صلی اللہ علیہ وسلمو تسحروا فإن في السحور بركة سحر ٲسِو کھٮ۪وان تِکیٛازِ سحر کھٮ۪نَس منٛز کیٛاہ چھِ برکت اَتھ منٛز چھِ افراط و تفریٖدٕکۍ شِکار گژھان لُکھ کینٛہہ لُکھ چھِ تِم یِم زَن وَنان چھِ کہِ ضٔروٗری چھُنہٕ کہِ اَکھ اِنسان کھیٚیہِ سحر ضٔروٗری چھُنہٕ کینٛہہ چھُ وَنان یہِ چھُ واجِب یعنی اگر نَے کھیٚیہِ سُہ روزِ سُہ ہیٚکہِ نہٕ روزدار ٲسِتھ کِہیٖنۍ تہِ لیکِن اعتدال چھُ منہج سلف چھُ یہِ وَنان اَسہِ کہِ سحر کھیوٚن چھُ سُنت اور اَتھ چھِ اَکھ عظیٖم فضیٖلت عظیٖم برکت بیان کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم اگر بعض اوقاتَن اِنسانَس نِنٛدرِ ہُنٛد غلبہٕ گوٚو یہِ ہیوٚک نہٕ سحرَس وُشار گٔژھِتھ کِہیٖنۍ تہِ یہِ ہیٚکہِ
أتھ نیتس پہ امس نیت کہ مجھ پگہ روزدہ روزن امس اراد کہ مجھ پگہ روزدہ روزن پتہ گو نی وشار سحر ٹائمس یہ گو نماز وشار یہ ہک پتہ روزدار برابر دہس روزت امس کہین تہ حرج یا اگر سحر کھین تو روزدہ روز امس کہین تہ حرج بیاکھ روایت یت بیان کر کہ اگر کس انسانس ثیر گھس کی منٹ آسان ون یعنی اذان زن اذان فجر ونان تات کہ یہ اس کی چیز کھان بیان کور محمد رسول اللہ صلی اللہ علیہ وسلم اذا سمع احدکم النداء والاناء علی یده فلا یضع حتى یقضی حاجته منه کہ اگر تہ مز کھا اذان بوز اور تم سند ات مز آس کی کھین یا تم سندس پلیٹس مز آس کی کھین یہ سہ کھان آ سارس فرمو رسول اللہ صلی اللہ علیہ وسلم سہ کھین ازو مکمل کران تو ات چھ مراد یہ کہ انسان رٹ توت کھین یا واریا زیادہ کھین ات مراد کہ مختصر یمس اتس مز آس یا اس مز آس یا بی تھوڑا بہت کھین تل یم سہ پن یعنی باڈی یا پن میاد ون سیر کر مختصر زیادہ چھ تم اعتبار لگن کہ یہ پہ پندہ منٹ وہ منٹ کھان نہ سہ چھ ثابت کہین تھی ابن باز رحمہ اللہ فتوا دیوان کہ یم سات تھی فجر اذان بوزان اسو تھی اسو ام پتہ بس کران تو یم سحری ہند کھین احکام افطری متعلق بیان کران عمر بن خطاب رضی اللہ تعالیٰ عنہ کہ بیان کر محمد رسول اللہ صلی اللہ علیہ وسلم فرموک اذا اقبل اللیل و ادبر النہار و غابت الشمس فقد افطر السائم کہ یم ساتن رات اس یوان اور دہ اس گسان سورج اس یعنی یہ آفتاب اس غروب گسان تی ازو پن روز یعنی فٹراوان افطار کران تو بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم یم سات اخ روز در افطار کران آس اخ صحیح دعا تو جامعہ دعا چھ سہ گو ذهب الظما وابتلت العروق وثبت الاجر ان شاء اللہ یم چھ صحیح دعا یم گھن پارن افطار کرنے پتہ سی افطار اس کران اور افطار کم سیت کر اخ انسان صحیح موقول روایت کہ رسول اللہ صلی اللہ علیہ وسلم اس تر خضر انان ام پتہ اس افطار کران تمہ سیت گو اگر اس طاقت آس خضر انک استطاعت آس خضر انک اس انو تر خضر ان شاء اللہ اور تم سیت کرو اس یعنی افطار تم سیت بن اس یعنی سنت پر عمل تہ گھس اور افطار تہ گھس سن مکمل ات مز بیاکھ چیز تھون یاد کہ افطار گھس کرنا یہ پان افطار کران اگر کھانا امی ضرورت مند آسان یمس نی افطاری خطر کھانا چیز آسان تمس خطر گزارش سہ آس تم افطار کرنا یمن نا استطاعت آس کہین افطاری کرن تاز ات زیادہ فضیلت فضیلت کم اعتبار ات فرمو نبی کریم صلی اللہ علیہ وسلم فرموک افطر عندکم الصائمون یم ساتن یہ انسان روزدار آسان پتہ یل تمس یعنی افطار کرنا یمس استطاعت آسان کھین یا یمس استطاعت آسان تم باوجود تمس یہ افطار کرنا امس بیان یو کر افطار عندکم الصائمون ت بروٹ کنت یعنی روزدار افطار کران و اکل طعامکم الابرار اور چون کھین نیک لوگ کھان وسلت علیکم الملائکہ اور چانہ خطر ملائکہ مقربین رحمت دعا منگان اللہ تعالیٰ ہس گو اس انسان کس افطار کرنا تمس خطر فرشت اللہ تعالیٰ ہس رحمت دعا منگان امس انسانس خطر بیاکھ فضیلت بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم فرموک من فطر صائما کان له مثل اجره غیر انه لا ينقص من اجر الصائم شيئا یم انسان کھا روزدار افطار کرنو تمس برابر سہ اجر ملان اس اجر روزدارس روزدار سیت ملان اور امس روزدارس پنس اجرس مز کہین تہ کمی اللہ تعالیٰ کران گو ات زیادہ فضیلت کمس انسانس اس روزدار روزدارس افطاری کرنا امس پنہ روزداری ہند اجر تہ ملان اور امس یہ افطار کرنا تم سند اجر تہ ملان امس مکمل اور اس روزدار آسان اس ام سند بدلے افطار کران تو تمس پنن اجرن مز کہین تہ کمی اللہ رب العالمین کران تو اخ مس چھ ات مز یاد تھون سہ گو کہ روزدارس خطر کیا کیا جائز امور گڈنک امر چھ اس یاد تھون کہ اگر انسان حالت جنابت آس یعنی انسان گو صبح وشار امس آس غسل واجب ام سات کیا کر کمی ٹائم چھ سہارس یہ کرا گوڈ غسل کن یہ کھی گوڈ سہار رسول اللہ صلی اللہ علیہ وسلم نش اخ روایت ملان فرمان عائشہ رضی اللہ تعالیٰ عنہ
یدرکہ الفجر وہو جنوب من اہلی ثم یغتسل. رسول اللہ صلی اللہ علیہ وسلم اس صبح مز بعض اوقات وتھان تم جنوبی حالت مزان لیکن تم گو سحر کھیوان ام پتہ غسل کران گو تربیت کہ اخ انسان اگر یعنی امس غسل واجب تہ آس گوت امس خاطر ضروری اگر ٹائم کم آس سحرس یہ آس گو سحر کران مکمل ام پتہ آس غسل کران نتہ اگر واریہ ٹائم چھ یہ گو بروٹھی وشا یہ کر گوٹ غسل ام پتہ کھی سحر. دیم چیز سہ گو کہ روزدار بعض ونان کہ مسواک ہک نکلت کی لیکن مسواک ہک انسان روزدری ہند حالت مز تن اتھ پہ عامر بن ربیعہ رضی اللہ تعالیٰ فرمان کہ رایت النبی صلی اللہ علیہ وسلم یستاک وہو صائم کہ مے وچھ نبی کریم صلی اللہ علیہ وسلم روزدری ہندس حالت مز مسواک کران. اتھے کن چھ اسہ بیاکھ چیز تھاون یاد کہ جائز امور کیا چھ کہ اگر خاندارن آس یا خاندار آس یہ ہکن اخس بوس تن یہ ہکن اخس بوس تن بشرط کہ ان پنس ات شہوتس پہ کنٹرول ان پنس پانس پہ کنٹرول ات پہ بیان کران امت موج عائشہ رضی اللہ تعالیٰ عنہ فرمان کان النبی صلی اللہ علیہ وسلم یقبل ویباشر وهو صائم وکان املککم لاربہ. عائشہ رضی اللہ تعالیٰ فرمان کہ نبی کریم صلی اللہ علیہ وسلم اس روزدری ہند حالت مز پنن ازواج مطہراتن بوس نوان اور تمن سے واریہ زیادہ یعنی قریبی اختیار کران آگو یعنی قریبی اختیار کرن بیا گو تمن سے بوس کران تمن سے گنان لیکن رسول اللہ صلی اللہ علیہ وسلم اس ساری کھت زیادہ پنن خواہشات پہ کنٹرول گو اس جائز کہ اگر اخ انسان خاندار آس یا خاندار آس یہ اکس بوس آسان ہوان لیکن بشرط کہ ان گھس پنس ات یعنی خواہشات پہ گھن کنٹرول آسن. تو بیاکھ چیز اس یاد تھاون سہ گو کہ اگر کان انسان یعنی گرچ موج آسان یا گرس مجھ کان انسان آسان سہ اس گرکن خاطر رنان امس خاطر جائز یہ یعنی یت وشر الفاظن مز یہ نون وچان یا کان ذائقہ وچان کہ سنس کمہ اعتبار نون ضرورت یا مسال ضرورت یا کان چیز یہ ہیکہ ذائقہ ات مز ہیت لیکن بس ات مز شرط یہ سو گژھن تیوتاہ کھیون کیم سن یہ بون کن ہٹس بون وسان آس یا اگر زی پہ ترائے کھانا چیز یہ وچ اتھ نون برابر یا کھنڈ برابر یہ ہیکہ اتھ کہین تحرج ات پہ ابن عباس رضی اللہ تعالیٰ فرمان لا باس ان یطعم القدر او الشیء یعنی ات لج یہ نون وچن یا کھنڈ وچن ات مچھن کہین تحرج بشرط کہ انسانس گھن یہ یعنی ہٹ بون وسن کی. اتھے کن چھ اس بیاکھ چیز تھاون اتھ مز یاد سہ گو کہ سرم لاگن سرم ہیکہ اکھ انسان روزدری ہندس حالتس مز تہ لگت اتھ چھنہ کہین تہ حرج. بیاکھ چیز تھاون یاد کہ اگر کانس انسانس یعنی گژھان چھ مزہ وشفن یا ونو أسۍ سہون کانہہ انسان چھ کانہہ چیز کھیوان روزدری ہند حالتس مز لیکن امس چھنہ پانس معلوم آسان کہین تہ کیا یہ روزیا روزدار کن یہ پھٹرائے پتہ دوہ. ابو حریرہ رضی اللہ تعالیٰ سے روایت کران فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم اذا نسی فاکل وشرب فلیتم صومه فانما اطعمه اللہ وسقا. فرمان چھ نبی کریم صلی اللہ علیہ وسلم اس روز درین حالت مز سہون کانہہ چیز کھیوان آس یہ پن روز مکمل کران یہ روز پھٹراوان کہین تہ تکیاز اس کھیوان چوان چھ یہ امس اللہ تعالیٰ کھیوان یہ اللہ تعالیٰ امس چاوان لہذا اخ انسان اگر سہون کانہہ چیز کھیوان چھ امس چھنہ معلوم آسان یہ گژھہ نہ پتہ دہ پھٹراون کی یہ گژھہ دہ پن مکمل کرن. اتھے کن چھ اس بیاکھ چیز تھاون یاد سہ گو کہ روزن ہندس حالتس مز اگر اگر کانہہ انسان غسل یس کرن یا کلس یس آب تراون ات تہ چھنہ کہین تہ حرج. اتھ پہ صحابی بیان کران ابو بکر صدیق رضی اللہ تعالیٰ عنہ کہ مے وچھ نبی کریم صلی اللہ علیہ وسلم کہ اکس مقامس پہ پنس سر مبارکس آب تراون یعنی تریش ہند وجہ سن یا گرمی ہند وجہ سن گو ات مچھن کہین تہ حرج روزدری ہند حالت مز انسان کل تہ چھلت اور سران تہ کرت.
تو کی مختصر مسائل کرو ات ماہ رمضان متعلق بی بیان تت مساو یاد اس امچ عظمت چھ کہ ات مز کت پٹ کر باقی اعمال اخ انسان گوڑے چھ انسانس تصحیح ایمان اس ریت چھ یہ ریت چھ انسانس ایمانس یعنی صحیح کران تکیا سون اعتقاد تعقید چھ یہ کہ ایمان چھ بڑان تہ ایمان چھ کم تہ گسان لیکن اس ریت چھ ایمان انسان سن زندگی اندر اس امس ایمان بڑھاوان تو دیم چیز تھو اس ات مز یاد سو گو قرآن پرو زیادہ زیادہ شہر القرآن آ ون یت یا ونو اس نزول قرآن امیک ریت چھ یہ توے چھ علماء فرمان فرمان شہر رجوع الی القرآن یہ چھ سو ریت یت مز انسان رجوع کر قرآن اس کنت قرآن اس زیادہ زیادہ پران اتھے کن شہر لیلۃ القدر یت ربس مز اخ یعنی سرات یوان یت رات متعلق بیان کور خیر من الف شہر یزن ساس رت خود زیادہ بہتر بیان آئے کرنا اتھے کن شہر مضاعف الاجر یہ سو ریت یت مز اجرن چھ اللہ رب العالمین یعنی واریہ زیادہ اجر دیوان بہ نسبت باقی رتو خط مثلا مثال کر بیان محمد رسول اللہ صلی اللہ علیہ وسلم فرمو کہ اگر انسان ماہ رمضانس اندر عمرہ چھ کران امس چھ ات عمرہ حجک ثواب ملان بیکس روایت مز آمت کہ تم حجک یا اس ونو کہ اگر کان انسان ماہ رمضانس مز حج کر یا عمرہ کر امس چھ حجک ثواب ملان اور تات حجس چھ سربراہ آسان محمد رسول اللہ صلی اللہ علیہ وسلم گو یہ ات فضیلت عظمت اتھے کن چھ انسانس دعا کرن زیادہ زیادہ دعا کرن زیادہ زیادہ اس پر بیان کر محمد رسول اللہ صلی اللہ علیہ وسلم کہ دعا گھس یت ریتس مز زیادہ زیادہ کرن افطیر ہندس ٹائمس یا سحری ٹائمس یا دہس یا راتس قیام لیلس مز گھس زیادہ زیادہ دعا کرن اتھے کن شہر انفاق فی سبیل اللہ یت ریتس مز خرچہ اخ انسان زیادہ زیادہ تکیاز اگر اس وچان چھ احادیث مبارک اندر کہ اگر اس باقی رتن تہ خرچہ وان لیکن اگر اخ انسان یت ریتس مز خرچائے امس چھ ڈبل اجر ملان دگنا اجر ملان بہ نسبت باقی رتو خط اتھے کن شہر الصبر صبر ریت چھ ما اعطی عبد عطاء خیرا واوسع من الصبر کہ یہ چھ انسانس عطا یوان کرنا کہ یہ چھ واریہ بوڑ خیر کہ انسانس یہ صبر عطا کرنا لیکن اس ماہ رمضان چھ یہ صبر ریت یوان ات مز تربیت ملان امس کہ انسانس صبر حاصل گسان اتھے کن بیاکھ چیز تھون اس یاد سو گو شہر المواسات یت مز ہمدردی کرنس اگر اس ظلم چھ کران کس پیٹھ زیادتی چھ کران کس پیٹھ سترو اس اگر اس تیزر چھ کران کس سترو اس تم نش بچاؤ پن پانس تکیاز یہ تربیت ریت اتھے کن شہر الرحمہ والمغفرہ والعتق من النار یہ ریت چھ رحمت ریت مغفرت ریت اور یت ریتس مز اخ انسان یسان پن گنہن مغفرت منگن اور پن پان بچاؤ نار جہنم نشن اتھے کن شہر فتح السماء واغلاق الابواب النار یہ سو ریت یت ریتس مز جنتک درواز یل گسان آسمانک درواز یل گسان اور جہنمک درواز بند گسان گو یہ سارے کام اس پنس ذہنس مز تھو ات مطابق پن عمل کرو ات مطابق پن زندگی گزارو ات مطابق پن ماہ رمضان گزارو سون ماہ رمضان بن واریہ ساروی کھت بہترین ماہ رمضان اور انسانس گھس سہ عمل گھن کی ات پہ بیان کور محمد رسول اللہ صلی اللہ علیہ وسلم فرمو کم من سائم لیس له من صیامه الا الجوع والظما کہ کتہ تم روزدار چھ یم روزدار آسنے باوجود تمن کہین حاصل گو صرف گئی تمن حاصل بچ یعنی تمن گئی صرف بچے یوت حاصل تمن گئی روزدار روز قبول کہین وکم من قائم ليس له من قيامه الا السحر کتہ چھ تم قیام اللیل کرن ول یمن نہ کہین گو حاصل صرف گو تمن یعنی تھکاوٹ حاصل یا تمن گو سحری حاصل لہذا یہ چھ تمن انسان خاطر یہ زندگی اندر ماہ رمضان آو اور تمن توک نہ پنن گنہن مغفرت کرن تمن تج تم کام کرن یم کام انسانس ماہ رمضانس مز کرنے آس ات پٹھن اخ چیز آخری نصیحت کر بہ پنس پانس تم اور تہ سارن مسلمان تم سہ گو کہ بیان کور محمد رسول اللہ صلی اللہ علیہ وسلم من لم یدع قول الزور
کہ اگر انسان برٲیی اوس کٲنٛسہِ ہٕنٛز کَران، غیبت اوس کٲنٛسہِ ہٕنٛز کَران، چُگل خٲری اوس کٲنٛسہِ ہٕنٛز کَران، کٲنٛسہِ ہٕنٛز عیب اوس یعنی اُچھالان، بیان کوٚر محمد رسول اللہ سمو من لم یدع قول الزور، ییٚمۍ انسانن نہٕ یہِ قول الزور یہِ بُرٲیی یَتھ منٛز ترٛوو، بد زبان، بد کلٲمی، انسان آسہِ غٲبت کَران، کٲنٛسہِ ہُنٛد حسد آسہِ دِلَس منٛز تھاوان، فرما وَل عمل بی، سُہ عمل ترٛایہِ نہٕ یَتھ منٛز تہِ کِہیٖنۍ، یَتھ رٮ۪تَس منٛز تہِ کِہیٖنۍ، فلیس للہ حاجہ فی ان یدع طعامہ و شرابہ، اللہ تعالیٰ ہَس چھُنہٕ ضروٗرت تٔمِس انسان سُنٛد سُہ روزِ پھاکَے یا سُہ ترٛایہِ کھیوٚن چٮ۪ن، گوٚو مُراد چھِ اَتہِ تٔمِس انسان سُنٛد روزٕ چھُنہٕ قبوٗل گژھان تیٚلہِ کِہیٖنۍ یُس انسان نہٕ ماہِ رمضانَس منٛز تہِ بد زبٲنی ترٛایہِ، پَنُن دِل صاف کَرنہٕ، پَنُن زبان صاف کَرنہٕ، پَنُن اہل و عیال صاف کَرنہٕ، أمِس انسانَس مُتعلق چھُ بیان یِوان کَرنہٕ فلیس للہ حاجہ، اللہ تعالیٰ ہَس چھُنہٕ ضروٗرت أمِس انسان سٕنٛز روزٕ تیٚلہِ کِہیٖنۍ تہِ، لِہٰذا رۄبَس منٛز گوٚو دُعا، رۄب دِیِن اَسہِ صحیحَس پٮ۪ٹھ عمل کَرنُک توفیٖق، رۄب دِیِن اَسہِ تِم کامہِ کَرنُک توفیٖق یِمَن کامٮ۪ن ہُنٛد حُکُم اَسہِ رسول اللہ صلی اللہ علیہ وسلمَن دیُت، اور یِمَن کامٮ۪ن ہٕنٛز تربیت اَسہِ محمد رسول اللہ صلی اللہ علیہ وسلمو کٔر۔